لگ بگ 22، 23 وُہُر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ 23، 24 وُہُر اوس یہِ نوجوان، ییٚمہِ راتھ دریایہِ جہلمس منٛز ووٚتھ چھُ۔ دپان یہِ نوجوان بوے، اگر بہٕ آسہٕ ہا اَتٮ۪تھ، بہٕ ہٮ۪کہٕ ہن یہِ آرام سان بچٲوِتھ۔ اَتھ منٛز 10-20 نفر، مگر کٲنٛسے کٔر نہٕ بچاونٕچ کوٗشِش۔ گۄڈٕ وٕچھو یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ لگ بگ 22، 23 وُہُر آسہِ آسان۔ بیا، بہٕ چھُس آٹو چلاوان، مےٚ اوس آٹو منٛز سوٲرۍ، بہٕ چھُس مگر ہورٕ کہِ روڈٕ پکان۔ بہٕ چھُس ہورٕ کہِ روڈٕ، مےٚ وٕچھ ییٚتٮ۪تھ لگ بگ واریاہ، لگ بگ 20-25 لٔڑکہٕ۔ مےٚ ووٚن، خٲرٕے چھا؟ مےٚ ترٛٲو آٹو أتی سوارِ ہٮ۪تھ یَلہٕ، بہٕ توٚرُس اَپور کُن۔ یِمو ووٚن، ہے، لٔڑکہٕ ہسا پھوٚٹ۔ مگر یُتھُے سُہ ہُتٮ۪تھ ووت نا، اَتہِ اوس مےٚ سیوٚد اَتھٕ تہِ ہِلان، مان ژٕ، بیٚیہِ وٕچھ مےٚ تِم ٹھوٚپَل کھسان۔ ٹایم کیٛاہ اوس تَمہِ وِزِ؟ ٹایم اوس بس حظ، وٕنکیٚس کیٛاہ ٹایم آو؟ بس تیُتُے ٹایم آسہِ گوٚمُت۔ بس تیُتُے ٹایم گوٚو۔ آ، اگر مےٚ 5 مِنَٹ مِلن نا ایٚکسٹرٛا، بہٕ ہٮ۪کہٕ نہٕ رۄب سٕنٛدِ فضلہٕ سۭتۍ کھٲلِتھ۔ کیٛازِ؟ مےٚ چھِ اَکھ زنٛگ آرٹِفِشَل۔ پبلِک کۭژاہ ٲس تَمہِ ساتہٕ ییٚتہِ؟ لگ بگ حظ ٲسۍ 30 نفر حظ ٲسۍ۔ کٲنٛسے روٗد نہٕ؟ آ، کٲنٛسے نہٕ حظ، واللہ۔ وٕچھان تماشہٕ، سٲلِم وٕچھان۔ سٲری ٲسۍ وٕچھان تماشہٕ۔ سر، میونُے چھُ سورُے۔ آ، بڈشاہ کٔدل پٮ۪ٹھ چھُ وِجوَل ژھاوان۔ بڈشاہ کٔدلہٕ پٮ۪ٹھ لگو وُنہِ کینٛہہ ٹایمہٕ برونٛٹھ۔ سُہ لٔڑکہٕ چھُ آٹوٗ منٛز ووٚتھمُت۔ دَپان تٔمِس چھِ چَکٕچ ٹی شٲرٹ ٲسمٕژ، یہِ چھُ آٹوٗ وٲلۍ ووٚتھمُت، ییٚمہِ سٕنٛدِس آٹوَس منٛز سُہ اوسمُت چھُ۔ چَکٕچ ٹی شٲرٹ چھِ ٲسمٕژ، بیٚیہِ چھُ اوسمُت تٔمِس بیگ نٲلۍ۔ یہِ چھَنہٕ پَتہ، انداز چھُ وَنان آٹوٗ وول، 22 وُہُر تام تہِ ہسا چھُ اوسمُت سُہ۔ اگر کٲنٛسہِ کانٛہہ مِسِنٛگ وِسِنٛگ چھُ فیملی مٮ۪مبر، مہربٲنی کٔرِتھ کٔرِو سُہ کنسٔرن پُلیٖسَس سۭتۍ رٲبطہٕ۔ آ، SDRF team چھُ ووتمُت۔ أکیٛاہ چھِنہ لایٹہِ اَپارِ، تُہۍ چھِو نہ وٕچھان، SDRF team چھُ ہُہ کیٛاہ۔ SDRF team ووت یَتھ ٹایمَس تہٕ ٹایم لوٚگ یِمَن تہٕ مگر شام کہِ ٹایمہٕ چھُ کَم ریسکیو آپریشن گژھان۔ وعلیکم السلام، تُہۍ چھِو حظ ٹھیٖک؟ آ، أکیٛاہ چھِ وَنان یِم مقٲمی روزَن وٲلۍ تہِ، یَتھ کٔدلَس نہ سا چھَنہٕ جال کِہیٖنۍ۔ ؤنِو تُہۍ، لایٹہِ وغٲر ما یی اَتھِ؟ کیٛاہ أمۍ سۭتۍ تہِ چھا وۄٹھ دِژمٕژ؟ تُہۍ ٲسوٕ ییٚتنٕے؟ أمۍ چھِ بِچٲرۍ کرٛٮ۪کہٕ دِژمٕژ، أمۍ چھِ واریاہ کرٛٮ۪کہٕ دِژمٕژ یہِ بچٲوتون، مگر کرہن کیٛاہ، اَنہِ گوٚٹ اوس۔ چھَنہٕ وۄنۍ۔ آ، مہربٲنی، جال۔ أسۍ چھِ ڈی سی یَس کران اپیٖل، أسۍ چھِ ڈی سی یَس کران اپیٖل۔ ییٚتہِ دیٖتو جال۔ ڈی سی صٲبَس چھُ رِکویسٹ یِوان کرنہٕ، یَتھ بڈشاہ کٔدلَس لگٲیتو وۄنۍ فینسِنٛگ ایٹ لیٖسٹ۔ دَپان چھِ، کُس ڈی سی چھُ اَتہِ بِہِتھ؟ یہِ چھا ژوٗر کِنہٕ یہِ چھُ ژوٚتُل؟ اَہَن حظ، سیوٚد ہا وَنُن۔ لایِو براڈکاسٹَس منٛز چھُ لُکَن ہُنٛد کثیٖر تعداد، ہر کُنہِ ایریا پٮ۪ٹھ چھِ یِم تہِ یَپٲرۍ ایڈجوینِنٛگ ایریا چھِ، لۄکٕٹۍ لۄکٕٹۍ نوجوان چھِ آمٕتۍ یَتھ سپاٹَس پٮ۪ٹھ وٕچھنہٕ خٲطرٕ کہِ یہِ ٲخٕر یہِ لٔڑکہٕ کُس اوس۔ فی الحال کے طور پر چھُنہٕ ییٚتٮ۪تھ وٕنکیٚنَس ہیٚکہِ نہٕ تِتھ کٔنۍ ریسکیو آپریشن گٔژھِتھ کینٛہہ، کیٛازِکہِ یَتھ نایٹ ٹایمَس چھُنہٕ ریسکیو آپریشن گژھان کینٛہہ، مگر کوٗشِش چھِ ناوَن واوَن منٛز کران، یہِ لٔڑکہٕ ما یی ہا وٕنکیٚنَس اَتھِ تہٕ بیٚیہِ یہِ لٔڑکہٕ کُس چھُ اوسمُت، یہِ تہِ چھَنہٕ پَتہ کینٛہہ۔ أسۍ چھِو تۄہہِ ویٖجوَل ژھاوان شہرِ سرینگر کہِ بڈشاہ چوک مایسوما پٮ۪ٹھَے، ییٚتٮ۪تھ کینٛہہ ٹایمہٕ برونٛٹھ دوٗنہٕ داج تۄہہِ اَکھ حٲدثہٕ بوٗزمُت، یَتھ منٛز اَن نون پٔرسَن چھُ بڈشاہ چوک پٮ۪ٹھ یِوان، سُہ چھُ وۄٹھ لگٲیِتھ پننہِ زندگی ہُنٛد خاتمہٕ کران۔ چیک ٹی شٲرٹ تہٕ بیٚیہِ چھُ تٔمِس بیگ اوسمُت۔ اگر کٲنٛسہِ کانٛہہ فیملی ممبر چھُ، مہربٲنی کٔرِتھ کٔرِو سُہ کنسٔرن پُلیٖسَس سۭتۍ رٲبطہٕ۔ ریسکیو آپریشن چھُ سٹارٹ گوٚمُت، وٕنیُک تام تہِ چھَنہٕ یہِ پتہ لٔجمٕژ یہِ لٔڑکہٕ کُس چھُ اوسمُت۔ مہربٲنی کٔرِتھ کٔرۍزیو ویٖڈیو شیئر۔ یِم چھِ ویٖجوَل ژھاوان تۄہہِ أسۍ بڈشاہ چوک، لال چوک پٮ۪ٹھ، ییٚتٮ۪تھ وٕنکیٚنَس اَپارِ چھِو تُہۍ وٕچھان ریسکیو آپریشن چھُ، SDRF team چھُ موقعس پٮ۪ٹھ ووتمُت، کنسٔرن پُلیٖس سٹیشن چھُ مایسوما وٕنکیٚنَس ییٚتٮ۪تھ، ییٚتٮ۪تھ ریسکیو آپریشن چھُ ہاوان تۄہہِ ویٖجوَلز۔ یہِ چھُ بڈشاہ چوک، ییٚمے کٔدلہٕ پٮ۪ٹھ چھِ تٔمۍ وۄٹھ دِژمٕژ۔ انفارچُنیٹ کَتھ چھِ کہِ یَتھ بڈشاہ کٔدلَسٕے یوت چھَنہٕ وٕنیُک تانٮ۪تھ فینسِنٛگ آمٕژ کرنہٕ کِہیٖنۍ۔ ہر کُنہِ کٔدلَس گٔے شہرِ سرینگرَس منٛز فینسِنٛگ، مگر یَتھ بڈشاہ کٔدلَس چھَنہٕ فینسِنٛگ کِہیٖنۍ۔ یہِ تہِ چھُ اَکھ المیہ۔ تہٕ مزیٖد ویٖڈیو کٔرۍزیو شیئر۔ یہِ وٕچھِو تُہۍ، اَپارِ چھُ تۄہہِ ہاوان ریسکیو آپریشن چھُ سٹارٹ گوٚمُت، یَتھ منٛز SDRF team چھُ ناوَن منٛز وٕنکیٚنَس ژھانٛڈان، کیٛازِکہِ وٕنکیٚنَس ہٮ۪کَن نہٕ ہُم بوٹ أنِتھ کینٛہہ۔ بیٚیہِ چھُ اوسمُت تٔمِس بیگ تہِ لٲگِتھ، چیک شٲرٹ۔ آ، بیگ چھُ اوسمُت أمِس لٔڑکَس، بیٚیہِ چھِ ٲسمٕژ چیک ٹی شٲرٹ۔ وَننہٕ مُطٲبِق یُس I witness چھُ اوسمُت، سُہ چھُ وَنان أمِس ہسا ٲس أمِس لٔڑکَس بیگ تہٕ بیٚیہِ چیکٕچ ٹی شٲرٹ لگٲیِتھ۔ اگر کٲنٛسہِ کانٛہہ فیملی ممبر، کانٛہہ لٔڑکہٕ ؤڑکہٕ چھُ مِسِنٛگ، ییٚمِس بیگ آسہِ ہا لگٲیِتھ، چیک ٹی شٲرٹ آسہِ ہا، یہِ چھُنہٕ وٕنیُک تام پَتہ لٔجمٕژ کہِ یہِ لٔڑکہٕ کَتیُک چھُ۔ مہربٲنی کٔرِتھ کٔرۍزیو یہِ ویٖڈیو شیئر۔ کیٛاہ چھُ وَنان؟ یہِ چھُ لۄکٹُے اوسمُت۔ لۄکٹُے لٔڑکہٕ چھُ اوسمُت یہِ۔ کوٗتاہ بوٚڑ چھُ وَنان یہِ اوسمُت چھُ؟ 60 وُہُر تام۔ 60 وُہُر تام۔ 22، 22۔ 22 چھا، 60 چھا، یہِ چھَنہٕ وٕنیُک تانٮ۪تھ پَتہ کینٛہہ۔ یہِ وٕچھِو تُہۍ، دوٗریو دوٗریو پٮ۪ٹھ چھِ ییٚتٮ۪تھ مایسوٗما، یِم تہِ ایڈجوینِنٛگ ایریاز چھِ یَپٲرۍ، گٲو کٔدل چھِ، یِم چھِ نوجوان آمٕتۍ، شہیٖد گنج پٮ۪ٹھ چھِ لٔڑکہٕ آمٕتۍ۔ ہر کُنہِ ایریا پٮ۪ٹھ چھِ وٕنکیٚس شہرِ سرینگرٕکۍ لٔڑکہٕ آمٕتۍ یَتھ موقعس پٮ۪ٹھ۔ ییٚتٮ۪تھ یہِ لٔڑکہٕ اَکھ چھُ بڈشاہ چوک کٔدلہٕ پٮ۪ٹھ دِوان وۄٹھ، یُس بڈشاہ کٔدل چھُ۔ وٕنکیٚس چھُ ریسکیو آپریشن چلان، یَتھ ٹایمَس تہِ چھُ ریسکیو آپریشن وٕنکیٚنَس سٹارٹ گوٚمُت۔ ویٖڈیو کٔرۍزیو شیئر۔ اگر کٲنٛسہِ کانٛہہ فیملی ممبر مِسِنٛگ چھُ، کانٛہہ لٔڑکہٕ ؤڑکہٕ چھُ مِسِنٛگ، ییٚمِس چیٚکٕچ ٹی شٲرٹ آسہِ، بیٚیہِ چھُ اوسمُت أمِس لٔڑکَس بیگ سۭتۍ، مہربٲنی کٔرِتھ چھُس بہٕ تمام لُکن گُزٲرِش کران، اگر کٲنٛسہِ کانٛہہ فیملی ممبر مِسِنٛگ چھُ، سُہ کرِ کنسٔرن پُلیٖسَس سۭتۍ رٲبطہٕ، کیٛازِکہِ بڈشاہ چوک، لال چوک پٮ۪ٹھ چھُ دوٗنہِ دۄہہِ أکۍ لٔڑکَن وۄٹھ دِتھ پننہِ زندگی ہُنٛد خاتمہٕ کوٚرمُت۔ یہِ وٕچھِو تُہۍ، یَتھ ٹایمَس تہِ چھُ ریسکیو آپریشن سٹارٹ گوٚمُت۔ کنسٔرن پُلیٖس سٹیشن چھُ موقعس پٮ۪ٹھ۔ لُکن ہُنٛد کثیٖر تعداد تہِ چھُ اِوٕن ییٚتٮ۪تھ۔ یہِ وٕچھِو تُہۍ، لُکھ چھِ دوٗرِ دوٗرِ پٮ۪ٹھ آمٕتۍ یَتھ بنڈس پٮ۪ٹھ وٕنکیٚنَس، کیٛازِکہِ اکھ اِنسٲنی زُو گوٚو۔ خۄش چھُنہٕ کٕہٕنۍ تہِ گژھان، مگر انفارچُنیٹ واقعہ چھِ، یَتھ بڈشاہ کٔدلَس چھُنہٕ وٕنیُک تام فینسِنٛگ آمٕژ کرنہٕ کِہیٖنۍ۔ یہِ وٕچھِو تُہۍ، اَپارِ چھُ بوٹ وٕنکیٚنَس، یَتھ ٹایمَس چھُنہٕ اَتھِ یِوان کینٛہہ، مگر بوٹ تہِ چھُ یَپٲرۍ۔ SDRF team ووت، مےٚ باسان محض أڑِس 15 مِنٹَن منٛز ووت SDRF team. Video کٔرۍزیو شیئر۔ اگر کٲنٛسہِ کانٛہہ فیملی ممبر مِسِنٛگ چھُ، بڈشاہ چوک، لال چوک پٮ۪ٹھ چھُ أکۍ لٔڑکَن وۄٹھ دِتھ پننہِ زندگی ہُنٛد خاتمہٕ کوٚرمُت۔ سُہ چھُ اَن نون لٔڑکہٕ اوسمُت، وٕنیُک تام چھُنہٕ آیڈٮ۪نٹِفاے گوٚمُت کِہیٖنۍ۔ مہربٲنی کٔرِتھ چھُس بہٕ تمام ناظریٖن رِکویسٹ کران، کتہِ کتہِ پٮ۪ٹھ چھِو سٲنۍ ویٖجوَلز وٕچھان۔ بڈشاہ چوک، لال چوکس منٛز چھُ اکھ لٔڑکہٕ یِوان دوٗنہٕ دۄہ، سُہ چھُ وۄٹھ لگٲیِتھ پننہِ زندگی ہُنٛد خاتمہٕ کران۔ چیٚکٕچ ٹی شٲرٹ چھِ تٔمِس، بیٚیہِ چھُ تٔمِس اوسمُت بیگ نٲلۍ۔ یہِ چھُ آٹوٗ وول، یُس I witness چھُ اوسمُت، تٔمِس تھی چھِ تٔمۍ وۄٹھ دِژمٕژ، مگر تٔمۍ چھِ کوٗشِش کَرِمٕژ، مگر ہُمۍ لٔڑکَن چھِ وۄٹھ دِژمٕژ۔ اَنہِ گوٚٹ چھُ اوسمُت، ییٚتٮ۪تھ ہیٚکہِ ہا نہٕ تٔمِس بچٲوِتھ تَتھ ٹایمَس کٕہٕنۍ۔ تہٕ مزیٖد ریسکیو آپریشن گوٚو سٹارٹ۔ وٕنکیٚنَس چھُ ٹایم، تۄہہِ چھِ پَے کٔژ بجے، وٕنکیٚس بجے 9:45 ہٮ۪ژَن بجنہِ۔ 9:45 تہِ چھِ ریسکیو آپریشن چلان۔ کوٗشِش چھِ کران کہِ یَتھ ٹایمَس تہِ ما آسہِ ڈیڈ باڈی ما آسہِ ییٚتنٕے نزدیٖک۔ فی الحال کے طور پر چھُنہٕ یہِ لٔڑکہٕ گوٚمُت آیڈٮ۪نٹِفاے کینٛہہ، یہِ کَتیُک چھُ۔ السلام علیکم۔ تُہۍ چھِو ٹھیٖک؟ ہُہ کوٚت گوٚو بشارتُن بوے؟ یَتھ ٹایمَس ما چھِ اَصلی یِوٲنی یِم؟ اوترٕ تہِ پھوٚٹ اَسہِ لٔڑکہٕ اَکھ، تَمہِ وِزِ تہِ لوٚگ یِمَن گٲنٛٹہٕ۔ لیٹ ٹایمَس منٛز چھِ یِوان۔ تیٚلہِ گٔژھ آسٕنۍ فینسِنٛگ کٔرِتھ یَتھ بَٹہٕ۔ اَدٕ کیٛاہ، ییٚتہِ یوٗتاہ چھِ یِوان فینسِنٛگ کَرنہٕ۔ چھِ حظ یہِ دَپان بیگ لٲگِتھ چھا اوسمُت یہِ؟ بیٚیہِ چَکٕچ ٹی شٲرٹ۔ چَکٕچ ٹی شٲرٹ، چَکٕچ ٹی شٲرٹ چھِ أمِس۔ چھا آٹوٗ وٲلۍ ووٚنمُت؟ کِنہٕ چھُ آٹوَس منٛز اوسمُت۔ آٹوٗ منٛزے چھا یہِ ووٚتھمُت؟ آ۔ خبر کَتٮ۪ن کھوٚتمُت، اَتہِ نَس ووٚتھمُت تہٕ۔ اچھا، یہِ چھُ دَپان آٹوٗ منٛز ووٚتھمُت یہِ لٔڑکہٕ۔ یہِ چھُ آٹوٗ منٛزے ووٚتھمُت۔ پَتہٕ چھُنہ آٹوٗ وٲلی ووٚنمُت، أمۍ ہسا لَگٲو وۄٹھ۔ گوٚو یہِ چھُ آٹوٗ منٛز ووٚتھمُت۔ تٔمی ووٚن، یُس أمِس کَتہِ باسان۔ اچھا، یہِ چھا ووٚنمُت آٹوٗ وٲلۍ پَتہٕ؟ آٹوٗ وٲلۍ چھُ ووٚنمُت۔ یَتھ ٹایمَس ہا چھُ مُشکِل۔ آ، بڈشاہ کٔدل پٮ۪ٹھ چھُ ویٖجوَل تھاوان۔ بڈشاہ کٔدلہٕ پٮ۪ٹھ لگٲو وٕنی وٕنی کینٛہہ ٹایمہٕ برونٛٹھ۔ سُہ لٔڑکہٕ چھُ آٹوٗ منٛز ووٚتھمُت۔ دَپان تٔمِس چھِ چَکٕچ ٹی شٲرٹ ٲسمٕژ، یہِ چھُ آٹوٗ وٲلۍ ووٚتھمُت، ییٚمہِ سٕنٛدِس آٹوَس منٛز سُہ اوسمُت چھُ۔ چَکٕچ ٹی شٲرٹ چھِ ٲسمٕژ، بیٚیہِ چھُ اوسمُت تٔمِس بیگ نٲلۍ۔ یہِ چھَنہٕ پَتہ، انداز چھُ وَنان آٹوٗ وول 22 وُہُر تام تہِ ہسا چھُ اوسمُت سُہ۔ اگر کٲنٛسہِ کانٛہہ مِسِنٛگ وِسِنٛگ چھُ فیملی ممبر، مہربٲنی کٔرِتھ کٔرِو سُہ کنسٔرن پُلیٖسَس سۭتۍ رٲبطہٕ۔ آ، SDRF team چھُ ووتمُت۔ أکیٛاہ چھِنہ لایٹہِ اَپارِ، تُہۍ چھِو نہ وٕچھان، SDRF team چھُ ہُہ کیٛاہ۔ SDRF team ووت یَتھ ٹایمَس تہٕ ٹایم لوٚگ یِمَن تہٕ مگر شام کہِ ٹایمہٕ چھُ کَم ریسکیو آپریشن گژھان۔ وعلیکم السلام، تُہۍ چھِو حظ ٹھیٖک؟ آ، ییٚکیٛاہ چھِ وَنان یِم مقٲمی روزَن وٲلۍ تہِ یَتھ کٔدلَس نہ سا چھَنہٕ جال کِہیٖنۍ۔ ؤنِو، ؤنِو تُہۍ۔ لایٹہِ وغٲر ما یی اَتھِ؟ کیٛاہ أمۍ سۭتۍ تہِ چھا وۄٹھ دِژمٕژ؟